ایمان سارے کھت بڑھ دولت نعمت عطا کرم. اور ایمان چھے نعمت سب چھے انسان اس آفیت ملان دنیا سمت سکون ملان واری ختم و پریشنی و نش تمو ذہنی الجھن و نش یمن پریشنی تے ذہنی الجھنن من باقی حضرات یمن ایمان چھ نصیب کی یمن الجھنن من تم ہن چھ آمد پریشنی من ہن آمد اہل ایمان چھ ملان عافیت. اور آخرت اس من تی بین یہ کامے بھی ہم سوری مدار شکہ پیٹ اہ ایمان سے تیتیش بارحال سوری کامے بھی تیتیش سارے نعمت تیتیش سارے راحت تیتیش سوری سکون ایک من کھتو چھ اہل ایمان. اہل ایمان یمن اللہ تعالیٰ جائے جائے خطاب کران چھ قرآن کریم ام سے جائے سمجھن اسی ایمان کا رشتہ اش اسی ایمان اس نعمت اس اللہ تعالیٰ نے عطا کرمت کی کزا عظمت واجی نعمت کہ امی ناو سے جائے اس اللہ تعالیٰ قرآن کریم اس مدی آہد امی ناو سے چھے اللہ تعالیٰ سون تذکر پنی عظیم کتاب مذہب یا ایوہ الذین آمن انجائی چھو حکم دن ان کا چھا نصیحت چھے ماں کرنا اللہ تعالیٰ چھے اہل ایمان مخاطب کرنا تمہن خطاب کرن ان کا چھا حکم کرن یا ان کا چھا نصیحت کرن اور قرآن کریم تش نصیحت بہرحال اہل ایمان نے خطر ہدایت اس کتاب تمن لکن ہن خطر یم یسان چھ متقی بن پرہیزگار بن یم یسان چھ پن تعلق مضبوط کرن کت سے اللہ تعالیٰ سے یہ کوشش یہ ہوئی چھ کہ اس گسو نہ نفس بند روزن کی اس کا سو نے شیطان سے پیروکار روزن کی اس کا سو بند بانین حضرت اللہ جل وعلا. تو قرآن چھے میں سمجھا ہوں اس مومنس کتکن چھے زندگی گزارے ام قرآن تشریح کر جناب محمد رسول اللہ صلی اللہ علیہ وسلم احادیث مبارکہ چھے ساری تشریح کی مش قرآن کریم تفصیل قرآن کریم چن آیاتن تو یہ حقن حدیث ورائی قرآن تے سمجھے ہدایت کھت چھے دشوین چیزن مضبوطی سے طرف تھاپ تھاپ قرآن اس کے تو جناب رسول کریم صلی اللہ علیہ وسلم نے سنتن یہاں مبارک زندگی شرط جس فرمو جناب رسول اللہ صلی اللہ علیہ وسلم اسے وصیت کران نصیحت کران دون چیزن مضبوطی سے کرجو تھاپ من دون چیزن کہ دنیا کے حالات روزن بدلا مزاج روزے بدلا مختلف حالات ان سامنے پیو کرو مگر ہم زی چیز ترے جو نہیں یاد اگر یہ سان چھو کامی بھی دنیا چھو کامی بھی دے تو آخرت چھو کامی بھی دے سارے کل بڑھ مسئلے چھو آخرت پک مسئلے کیا اس سوئی چھو دوئی میں زندگی ہمیشہ روزن واجن زندگی یہ چیز کی ہی روز کی ہیں دو ہم گزرن بارہا پچی بالکل اعلان آمد کرن کل نفس دائقت الموت پرات کسی نفس چی موت کی پیالے چون یعنی یہ زندگی ان چی اختتام اسے ختم گسن واجد
مگر آخرت چہ زندگی ہن چھ پتہ خاتمہ ویتم سہ دوم زندگی ہمیشہ روزن واجن زندگی لہذا چھ سوچن اصلی زیادہ فکر کرن کمچ آخرت چہ زندگی تو جناب رسول اللہ صلی اللہ علیہ وسلم فرمو اگر کامیابی چھ یسان ہدایت اس پہ چھ یسان قائم تہ دوم روزے خدا سے مکمل بند چھو ہمیشہ ہر وقت ہر جائی چھو یسان اس گسو بند روز اس کاسی حضرت اللہ سل بندگی روزو گسو گسو روز ان کران تیل فرمو کسو زچی تہ پر کن تراوان لن تضلو ما تمسکتم بہما ہرگز گشنو گمرا سید وقتی ڈلی نیتی ایتس کالس امن دون چیزن مضبوطی سے تھافت تم زیز کیا چھ کتاب اللہ و سنت و رسولی آ خدا سن کتاب قرآن کریم بے سنت جناب رسول اللہ سنت و مجموعہ رسول اللہ صلی اللہ علیہ وسلم ساری مبارک زندگی بڑے اہتمام سے بڑے دیانت داری سے امانت داری سے آمس محفوظ کرن کتاب احادیث مبارکش کتاب یقین بڑا اہتمام سے رسول پاک صلی اللہ علیہ وسلم زندگی تمو کیا فرمو تمو کیا کر ساری زندگی مبارک زندگی محفوظ کمن مز کتاب توے چھ مسلمان امس پان پرنش کوشش کر اور علم حاصل کرنش کوشش اگر نہ پان چھس پورمت کی اور ایتھے کنن پان چھس بزا کے خود ہیشنی صلاحیت کی علم ان کن چھس رجوع کر تمن سے پان تعلق قائم کر سکوند واد بولوں تم کیا منن سان پر پنی زندگی بوزو یہاں تے بین عالم نت بین متعلم نت بین سامع بوزو تو اتکانن چھ بارحال ان دینوک محتاج پرہت کا انسان امس انسان اس تڑپ چھ جذب چھ کوشش اس بگس روزن کٹ پیٹ راہ راست بگس روزن ہدایت اس اللہ تعالیٰ ہی نحسان ہدایت اس تو قرآن کریم چھ سوری کتاب خدا اس عظمت واجی کتاب اصحابان سید بات اصل چیت کائنات اس من روزن انسان اس یم دوہ گزاری احمن چھ بندگی کرن کاسن حضرت اللہ جل شکر یا بڑی سی امتحان اس من تھا امس آئے آزمائش تھا ام سنس وجود اس من آر نفس تھا اس ام سن خطر ساری اپنی بڑ آزمائش امس آو مد مقابلہ قوت آخ طاقت آخ کھڑا کرن امس سے چھ مقابل کو لڑو کشم کشم جی یا دنیا زندگی من سے امس شیطان کیا جیس امتحان تیلی فصل کرنے کوز بو آت امتحان اس منزل کامیاب نت اگر ام چیز آسان نہیں کی امس نفس سے لڑن چھنے کی بھی شیطان سے چن لڑن کی اور امس ان خطر چن آزمائش ان ماحول آمو دنیا اس میں بنانے کی تل کیا اس امس بندگی کرے مشکل مگر اش پران پرات کو نماز من سورہ فاتحہ پران پرات کو نرکس من اش پران ایاک نعبد و ایاک نستعین خدای اسی چونی اور بندگی کا یستی آئیس عمل کرن چھ یستی آئیس کام کرن چھ یہ کسا آئیس مانن چھ یہ کسا آئیس کرن چھ تاکمین چھ اس بندگی کرن صرف چونی ایسی نفس مانا اس سے صرف نفس بودن ایسی چھ شیطان کی وسوس روا اس سے شیطان سے کات بودن کھت تیار دنیا اس میں چھ واریا چیز اس مان اس کون دعوت دیمان مگر اشن توکن گسن اشن چھ تی کران یہ چون مرضی
اِيَّاكَ نَعْبُدُ وَاِيَّاكَ نَسْتَعِينُ. بیٚیہِ ییٚلہِ اَسہِ کانٛہہ معاملہٕ مُشکِل سانہِ خٲطرٕ بَنان چھُ، پریشٲنی آسہِ کھڑا گژھان چھِ، کانٛہہ حاجت آسہِ پیٚوان چھِ، کانٛہہ ضروٗرت آسہِ پیٚوان چھِ، أسۍ کوکُن چھِ رجوع کران، مدد کَس منٛگان؟ تۄہہِ ییٚتہِ چھِ أسۍ مدد منٛگان. وَاِيَّاكَ نَسْتَعِينُ. اور یِہوے ٲس انبیاء علیہ الصلوۃ والسلام سٕنٛز زندگی، یِہوے ٲس پانہٕ جِنابِ محمد رسول اللہ، اِيَّاكَ نَعْبُدُ وَاِيَّاكَ نَسْتَعِينُ. یِتھٕے کٔنۍ گُزرے نبی سٕنٛز زندگی، صحاب صٲبن ہٕنٛز زندگی، بڑٮ۪ن بڑٮ۪ن یِم بُزرگانہِ دیٖن ٲسۍ، اولیاء کرام ٲسۍ، علما صلحا، تِہنٛز زندگی تہِ چھِ یِتھٕے کٔنۍ گُزران، اِیَّاکَ نَعْبُدُ وَاِیَّاکَ نَسْتَعِينُ. اور یِم یِتھ کٔنۍ پَنٕنۍ زندگی گُزٲر، عملن گُزٲر، صرف زبٲنۍ سۭتۍ وَننہٕ یوت چھُنہٕ کٲفی، زبٲنۍ سۭتۍ پَرنہٕ سۭتی گژھِ نہٕ مسلہٕ حل کینٛہہ، نہ یِم عملی جامہٕ اَتھ پہنو اَکھ کَتھِ اَتھ معاہدَس، کیٛازِ چھِ اَسہِ معاہدٕ کوٚرمُت کَتھ سۭتۍ حضرتِ الحاجت انبیاء علیہ الصلوۃ والسلام کوٚر یہِ معاہدٕ پوٗرٕ، اِیَّاکَ نَعْبُدُ وَاِیَّاکَ نَسْتَعِينُ. خۄدایَن دیُتمُت واریاہ تھوٚد مُقام، اَسہِ آو وَننہٕ تُہۍ مٔنگِو خۄداے سٕنٛز وَتھ، کٕمَن لُکَن ہٕنٛز وَتھ؟ نبیَن ہٕنٛز وَتھ، صدیقینن ہٕنٛز وَتھ، شُہَداءَن ہٕنٛز وَتھ، صالحیٖنَن ہٕنٛز وَتھ، کیٛازِ تِمو پہنو عملی جام اَتھ آیتِ کریٖمَس، اِیَّاکَ نَعْبُدُ وَاِیَّاکَ صحاب صٲبن مُتعلِق یِمن صحبتن سۭتۍ حٲصِل جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ کٔرۍ بٔڑۍ بٔڑۍ اعلان تِہنٛدِس بارس منٛز قرآنِ کریٖمس منٛز، مگر تِم اعلانات کَتھ بُنیادس پٮ۪ٹھ آیہِ کرنہٕ؟ تِم آیہِ أتھۍ بُنیادس پٮ۪ٹھ کرنہٕ ییٚلہِ تِمو عملی جامہٕ بیٚہنو اَتھ أتھۍ آیتِ کریٖمس، اِیَّاکَ نَعْبُدُ وَاِیَّاکَ خۄدایَن بَنٲو تِہنٛز زندگی دُنیاہَس منٛز تہِ بَڑٕ اطمینانٕچ زندگی، عزتٕچ زندگی، کامیٲبی ہٕنٛز زندگی، خوشیَن ہٕنٛز زندگی، خوشحٲلین ہٕنٛز زندگی، اور ٲخرتَس منٛز تہِ آیہِ تِہنٛدِ خٲطرٕ کامیٲبی ہٕنٛدۍ وعدٕ کَرٕنۍ. سانہِ خٲطرٕ تہِ چھِ یِہوے یِمے ہِدایت، قیامتَس تہٕ یِنہٕ والٮ۪ن سارنٕے مُسلمانَن خٲطرٕ یِہوے ہِدایت، پٔرِو یہِ آیت، پَران تہِ چھِ أسۍ الحمدُاللہ، اِیَّاکَ نَعْبُدُ وَاِیَّاکَ نَسْتَعِينُ. مگر عملن کۭتیاہ چھِ أسۍ آز اَتھ پٮ۪ٹھ سٲنۍ زندگی گُزران، اَتھ پٮ۪ٹھ چھُ غور و فِکر. اکھ اِنسان چھِ وَنان بہٕ چھُس کھٮ۪وان، کھیٚن چھِ أمۍ سُنٛد ضروٗرت، مگر یہِ چھِنہٕ کھٮ۪وان ییٚمہِ موٗجوٗب کِہیٖنۍ، یہِ کھیٚیا بَلاے اَکھ پَتہٕ شِنٛگے، نہ نہ نہ، یہِ چھِ وَنان خۄدایَس یُس حظ بہٕ یہِ کھٮ۪وان چھُس، یہِ تہِ چھُس بہٕ اَمہِ موٗجوٗب کھٮ۪وان تاکہِ بہٕ کَرٕ چٲنۍ بندگی، مےٚ چھُ چون حُکُم نماز پَر، مےٚ چھُ چون حُکُم دیٖنہٕ خٲطرٕ محنت کَرٕنۍ، کوٗشِش کَرٕنۍ، دوڑ دوٗر کَرٕنۍ، اور مےٚ چھُ حُکُم بہٕ کَرٕ جان جان رُژٕ رُژٕ کوٗشِش پنٛنہِ خٲطرٕ تہِ، پنٛنہِ عیال خٲطرٕ تہِ، باقٕیَن اِنسٲنیت خٲطرٕ، تَمامَن مومِنَن مُسلمانَن خٲطرٕ کَرٕ بہٕ جان جان، یہِ ہٮ۪کہٕ نہٕ بہٕ غذا وَرٲیی، غذا چھُ بہرحال جِسمہٕ خٲطرٕ، لِہذا چھُس بہٕ یہِ غذا ییٚمی خٲطرٕ کھٮ۪وان، أمۍ سُنٛد نیت چھِ دُرُست، أمۍ سٕنٛز نیت چھِ ٹھیٖک، کھیوٚو تہِ یِم ضروٗرتَس تحت، مگر أمۍ سٕنٛدِس پرٛٮ۪تھ کُنہِ دانَس دانَس پٮ۪ٹھ چھِ أمِس ثواب مِلان، أمِس چھُ اَتھ اَجر مِلان، اور اللہ تعالیٰ ہے أمِس یُس یہِ أمۍ غذا ذٔریعہٕ قوت اَکھ حٲصِل کَران چھِ، اَکھ طاقت اَکھ حٲصِل کَران چھِ، اَکھ صلٲحیت اَکھ حٲصِل کَران چھِ، اللہ تعالیٰ ہے أمِس رُت کٲم، کیٛازِ أمۍ سٕنٛز نیت چھِ، تَوَے چھِ نیت پَنٕنۍ ٹھیٖک دُرُست کَران، صحیح کَران. حضرت امام بُخاری رحمتہ اللہ علیہ یِتھٕے کٔنۍ باقٕے محدثین چھِ پَنٕنہِ کِتابہِ ہُنٛد آغاز یہِ کَران کَمہِ سۭتۍ، اِنَّما الْاَعْمَالُ بِالنِّيَّاتِ، مومِن مُسلمانَس یُس تہِ کٲم کَرٕنۍ چھِ، کھٮ۪وان چھا، چٮ۪وان چھا، لاگان چھا، وۄتھان چھا، بیٚہوان چھا، مُلازمت چھا کَران، تِجارت چھا کَران،
یس تہ یہ کام کران چھ ایم سہ نیت گژھ گوڈ ٹھیک آسن ات مام سہ بکم خطر چھ کام کران بیاکھ کھما یتھ کن تمس کیا تم کو نزا غور کہ یہ آسمان بنو اللہ کر کیا جبن یہ زمین بنو کیا جبن یہ کھانا اس میں ملا یہ کیم دوت میں تم کو نہ نزا غور فکر پگاہ چھ ات بارس میں تہ حساب دیون ثم لنسألن يومئذ عن النعيم اللہ تعالی فرمان ضرور بے ضروری ہو پرشن تئی دنیا چی نمن نعمت نیل باس یس تی نعمت اللہ تعالی یہ ہوا چی انسان استعمال کر کچا بڑ نعمت چا اللہ تعالی اگر یہ منٹس گیس بند کس حالت گیس عالم سے منٹس ہی گیس بند عجیب کیفیت گیس تاری وہ کچا بڑ نعمت انسان چی ہوا استعمال کر مش ون خدائی بس یہ ہوا استعمال کرس میں زندگی اخ ملان اگر راحت اخ ملان میں کم خطر چی خرچ کر میں کیا نیت پن نیت ات من ٹھیک کر تو عمل پہ ثواب ملے انسانس اجر مل آخرت مز تی پرسن اللہ تعالیٰ بلکہ دنیا سے مز آو اعلان کر اگر تھی خدائے سن نعمت شمار کرو تو ہوں شمار کر وَإِن تَعُدُّوا نِعْمَةَ اللَّهِ لَا تُحْصُوهَا اگر خدا سے نعمت شمار کری کہیں کہ شمار کری تو پگہ یہ من سات نعمت ہند بارس میں انسان جواب دمس یہ پرشن اور دنیا من حساب لگا پریت کھانا لگا پن پن حساب گرو خاندار گزران نیرا دنیا من ات پراپرٹی حساب لگا حساب لگا کتا کتا شام کتا قرض پہ یہ دنیا من درو گرو خاندار باب صب درو ام سن کفن تفن امک انتظام یہ جائیداد مز کر ام سن قرض ادا کر ام سن وصیت پور کر پہ باقاعدی حساب لگت ورسن من ثمس نمبرس پہ یہ باقی مانتا اس جائیداد آپ تم تقسیم حساب یہ بے حساب کم کر پریت کس فکر پہ جائے اڑی گرس من کاپی تھوم باقاعدی حساب لگ کیا اون اس کیا گول خدا یوتا انتظامات پروردگار حساب حساب دن تن انسان اس دنیا من آو گت کر تصور پود کم کن نائنات کم کن پود بد کسن اور ٹھ کیا مطالبات پنس امس خالق تو ملک سن تو مطالبات کر پور ام مطالبات کرنے ست ملی ٹھے عافیت مکان انسانس بنا روزن توت چاہے یہ کھان تی نیت کر مگر اگر یہ نیت کران یہ مکان بنانا چھس بہ پن راحت پن سکون یت من کر بہ خدا سن بندگی نماز پر بہ نوافل پر بہ قرآن کریم یہ تلاوت کر بہ ذکر اذکار کر بہ یہ مکانس من بہم بہ بڑ تنہائی من اصل پر بغیر کن خلد خدا سن عبادت بے رشن بہ پن عیال یت من خاندار یہ پن بچ رشتہ دار ان میں ہمسائی ان میں تمن کر تہن مہمان نوازی کر تمن کر اکرام تمن کر احترام تمن دم جائے روزن خطر مکان بنو یہ راحت دی مکان تو امس مگر یہ مکان اس عمل یہ بنے ام سند خطر عبادت ام مکان ذریعے گیس نکس ہمسائس کن تہ رنگ کھ تکلیف واتن ام انداز امس مکان پر دارِ درواز دم آئے کر ہمسائس گھس کم پریشانی گھنٹ امس آب تر پنہ باتھ روم امس ٹھوڑ دن نبر در کن تنگ گھس نم گت ووت اس بہ مکان بنو ام بنا مقصد یہ یت من تھا پروردگار سن مرضی ہند پور خیال خدا گھس میں خوش روز اور خدا روزس تیل خوش یہ ہمسائس گھس مت تکلیف وات ہمسائے گھس میں پریشان گھس وندس من شین تر پش یہ گھس بکس سانس من گھوٹ گھس نی بکس پن آنگن تھے صاف پن مکان تھے اندر صاف بکس آنگنس من ٹھوٹ دن دری اس من ناؤ ایمانس ست کھت علاوہ شعب
فافضلها قول لا اله الا الله ثم من چ ساری کو افضل ساری کو تھو درج پر لا اله الا الله اور ادنا درج کیا چ امات الاضاء عن الطريق تقليب ته چیز وٹ مان تو آج وٹ دور کتا آج چھ سانی تکلیف نش سون ہمسائے تہ محفوظ سون پڑوسی اس سیت روزان یمس متعلق ایتا احکامات آئی جناب رسول اللہ صلی اللہ علیہ وسلم فرمو ہمسائے متعلق ایتا ہدایات ایتا انسان حقوق ایمان بیان کرن خطر چھ باسا ایمان بین وراثت اس من شریف یمس من چھ ہست ایتا چھ یمس متعلق ایمان ہدایات سائسن چھ بری حق مگر کیا اگر اس غور و فکر کرو آتمان چاہیت آیت پیٹس عمل کرن ایاک نعبد و ایاک نستعین نا نا ایش بنا محض کس راحت میں محض کس سکون میں کسی اطمینان میں مین نفسش خواہش کس پور کسی باقی خدای سن مرضی کیا چھ خدای کیا چھ مطالبہ کرن چھ مکان بنا اونچی کس چھ بنا آتمان کمن کمن چیز اونچی خیال تھا پتا من وتھا سا یہ پر وچے گزرن چھ پچ راہ عام آبتا وریا جاد خیا اتمن تراو اید گسی نیمز گزرن ویلس کان تقریف واتن کی امام چھ تقاض کر خدای سن حکم چھ اور خدای سن مطالب چھ یسی وقت گزرن بولو اسی مز گسی نیمز تقریف واتن چانی زلیل اگر تو وچک وید پیٹ کن چھت سوٹ چاہی تھی کہاں تھی چیز چاہی تھی کہ کرپمان اسے صاف امیز گزرن ویلیز گیسے کہاں پریشنی وریشنی گسے کہاں بدبودار چیز گیسے آسن امزر امیز بدبوی امزر دی پریشان گیسے اور پچھے مک دوئر واریا وسی یہ انہوں سوٹ ترانس اجازت آو تکی یہ انہوں گن ترانس آ اجازت کی وقت بند کرنس کہتے آو اجازت پکان چھے نفرہ ایتے کنن گارڈن منز رود پیمان وچھ کہاں وت گاڑی من پکن بول چاہے کتا روپیے بول آس مگر امس ذہنس مجھے کات یہ ون کہ بھائی گاڑی چلان چھس مان ذریعہ گاڑی چلان سی کھس بیس پلو مس ام سرم وہ فٹو پہ نفرس امن آب لائن ات کن چلان نفر گاڑی بچ وت پکن وول بچور کمزور ات منس وت پکن ولس کن تی ہدایات ثت کن وت پکن من سکڑ سڑکی چھ ت پکن کی اتن چی ٹے یہ پکنس من تاو ایاک نعبد و ایاک نستعین اتش خدای سن بندگی وت پک سائڈس یہ سڑک بنے آ سڑکی چھ بالکل نشان ترت گاڑی ولس کپ گزر چھ ام سن حدود کت تی اگر ز پکان چھ تہ ایریا اس من یہ پے ڈرائیورس گاڑی ہت نیو سو کور تم سے تھاک تل کرا جاتی ات اگر چھ ہم سے ذریعے ہم سے چھ احتیاط تھا مگر اگر چھ تکلیف وہ بھی ات ایو مجرم چھ تو مان تے کیا چھ کر زبدش خلافت تے چھ ہئی چھ کپر چھ پا آج لے اس وقت کچھ پکان چاہیے طالب علم چھ پکان اس پاران چھ کنی دارس جان ڈگری کران مگر امس یہ سوچے کہ وت کت کن مے پکن بزرگ پکان امس تی پائی کی مستوران تی پائی کی پتہ آو ڈرائیور دن تمس لگی قدرتی دک دپا یہ ڈرائیور شراب امس دماغ خراب حالانکہ امس بچار آسان ذوس پکان زیب تو مطابق تمس تی پکن تم آئی کس کنٹرول تم کر مگر ہمس تہ مجرم پنی جائے ٹھیک شریعت حکم کور ٹھیک پامان ٹھیک یوکن عام تو سی بن چ کپر چھ گزر سہ پک پنہ سم کر یمس گزرن ول سن حق طلب کی گویا اگر ہو آسان چھ بن کھمن چھ یم سن حق پیدل پکن ولس ایت گو یمس تکلیف واتن بد من حق کور تھی یس اپنا یمس گزرن ولس حق کو کور تھی گس اور اگر پیدل پکن ول یمن چھ سمن سڑکی من پکان چھ چھ یمس گاڑی ول سن حق اس پتیلی گاڑی ول پکان چھ پکا تی مائی روز چھ پیوان امس خیال تھا وت وت پکن ول چھ بچار اتھ من چھ کمزور ام یلی گڑ بہ پکناو امی چھ ای آب ای چھ وان دہن فٹن پیٹھ لائی ام سوچ مگر سوچن
حدیث مند آوان امات الادا عن الطریق اس کور ترجمہ مک اگر وت پٹ چھوٹ چھو شیش کھنڈ چھو کن چھو ادی دیر نا نا امک مفہوم چھو واریا بس امک مفہوم چھو واریا بس اور تم یم خلاف فرض آج آت معاملس مز گسان چھو تم تم چھو ساری آت مند یس اسی پاران چھو ایاک نعبد یہ باسا اس لوکٹ مگر یل اس وچھان چھو پورو دین اسلام خلاص چھو خدا اس چینی یز بندگی وَإِيَّاكَ نَسْتَعِينُ بِجِتِي يَتِسْ مَدَدْ چھے یہ لئے اس آت پیٹ عملی جام اس پہناو آت آیت کریم عمل عمل کرو آت اس مجھو خدا اس مات جی کہ بیاد مون نفس کیا چھوانا شیطان کیا چھوانا دنیو کا رسم و رواج کیا چھوانا نا دنے کی خدای کیا چھوانا وجہ ان حق کیا چھو گھر والی ان حق کیا چھو ہمسائی سن حق کیا چھو رشتدار سن حق کیا چھو مجھ شریف اکچان تو گستی برپور معاون اعلان چامت باقی دے کرن مانسی شریف تعمیر چھ گسن گول انشاءاللہ تیمی اعتبار چھ برپور معاونت کرن مانسی شریف جناب رسول اللہ صلی اللہ علیہ وسلم فرمائے اس موقع پر واللہ لا یؤمن واللہ لا یؤمن آپ بات کنیم حضرات چھ تو میں بروٹ کن فرمو واللہ لا یؤمن خدا سن قسم مومن چھ سوال کو کھڑا ایسے کلمہ پورن تو چھوان واللہ لا یؤمن سوال کو قیل من یا رسول اللہ سوال آو کرنا من آو پرسنا آو کسو چھن مومن کی فرموک اللذی لا یأمن جارو بوائقہ مختلف موقع پر فرمو الگ الگ کہت یعنی یس یس کمی اس آسان کم کمی ہند احساس اس دیوان جناب رسول اللہ مومن مسلمان اس کا اس نے کہا تھی کمی روزی اس مکمل مومن پر اس پخت مسلمان پر اس پور پر دین کن شریعت کن کے احکامن کو ضبطن پر عمل کرن بولا فرموک اگر کا انسان شریعت کی نماز دیچے پر روز دیچے طرح زکاة دیچے ادا کرن مگر انسان ہمسائی چی شکایت کر بنشستی انسان شر دیش محبوظ کر انسان باتروں مقاب دیمان مین سہنس جیوز طولان سوٹ اندرے دیمان مین سانس مندے دی یہاں چھتا معاملات میں صحیح دیمان میں چھو بات مین بات یہ چھو بات میں دیمان سوٹ دی جناب رسول اللہ صلی اللہ علیہ وسلم فرمائے خدا اس ان قسم چھنی مومن کی ہم سن آگو ہمسا چھ بلا وجہ وننا ہم سن شکایت چھ صحیح درست شکایت مر ہوچ ونان بوچھو اس کامل مومن بلی کیا بوچھو اس نماز وچھو سو روز تلاوت مری مساوان یو تائیں یہ کمی تے پورا کر تو تائیں ہے کہ مکمل مومن بنے مکمل مومن بنے سے تم وقت ہم ساتھ ہم سائے سن کھت تے بہتا چون ہم سائے دی من چون ہم سائے اس پریا رو یو ایک اس گوی گریش خانداری گیس مرد سے دس بارس مز بن میون خاندار چھ وریا رو اور یہ گوی ہے اس ملا ایک دوست گھر فرد سی گوئی دن ہمسائے ونان سری ونان میون ہمسائے بحث ہمسائے بڑی اصل انسان گھر عیال دن گوئی سون گھر زوٹ زوٹ آسن حیثیت واریہ جان زشر کر محل ول دن گوئی سان مال زوٹ نفر واریہ دیانت دار تمانت دار اکس دورس مز آس پور پہ گوئی مگر آج نا ملان گوئی آج نا فردس پن عیال مٹ ہم جان حالات وچھو نبر کن پت وچھو یل اعمال یت گسن زمین اس پٹ کتھے کرن کی پٹ پروردگار سن فرس فرس نیت چھ اس وچھا اعمال تہ چھ اس پر یہ ایک ہفتہ اس من کو اتر شاید چھ غالب من سے یہ تے کات بوز شاید چھ ایز تو ایس ہے چھ مدد اس خاندارن دج ایزا زنان ایزا کی تم سن خدم کیسا بوز کیونکہ مشہدی شن کی یا کو یقین سے کی کات کنی علم بوزنس تین محدود اور یہ انسان کن چیز تحقیق کران چھو سوشن بوزنس بوزنس چھو تیوتا دار چھو حیثیم تیوتا تحقیق برحال کات آئی ہوئی سوئی سی میلیان بک پکمو یہ کات ایمی آئی کہ خاتونی پیٹ آئی تشدد کر سوری خاندان من دبان لہو لہان آئی خاتون کر کیا مسیح چھو ملان دنیا سے پچی امائی یہ وہ ماشی سے روز دے
یمو ماسیا مس تراوی پر امی شخصن دو لوی بن لوین پنی زن یل کی امس اوان خیرکم خیرکم لیا تو من شی بہترین س یس پنی خاندار اس تی بہتر جناب رسول اللہ صلی اللہ علیہ وسلم فرمانا خیرکم لیا بچس پنی خاندار اس بہترین زندگی اور ایشن اپ کوئی واقعہ کہ ام برون تی چھو مسلمان ہیں معاملات کو اٹھ پٹ بحث چل تم لوگ کرا اٹھ پٹ بحث یمن پانس کی تی پائی مس کے تن تھی تو منا دبا یمن ہوئی کوئی تو یہ ازدواجی زندگی کیا من نماز پڑھن والے روزہ دارن والے پانس مومن تو مسلمان آس دعوی کرن والے سمجھے دک خانداری سے کیا ش پچ گچان ہمسائیں ہیں معاملہ وراثتی معاملہ کئی ٹچ کوٹن من عدالتن من دہ دہ وری وہ وری چلا گسے سون مسئلہ گسن وراثتی معاملہ کوٹ کہیں گسے نہ آتے قرآن کریم اس میں تیز تفصیل چھ نماز متعلق صرف اقیم الصلاۃ زکات متعلق آتو زکات حج متعلق وللہ علی الناس حج البیت من استطاع الیہ سبیلا مختصر مختصر مگر یہ کہ آیت آئی وراثتی معاملہ اس میں تفصیل سے جا بیان کر حص بندی آئی کر کس کو تہ اس طرح یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین فان کن نساء فوق اثنتین فلهن ثلث ما ترک وان کانت واحدۃ فلها النصف ولابویہ لکل واحد منهما الثلث مما ترک زیت آیت کی صف اس پہ چن زائد اور بیتی شپت قران کریم اس باطن موخن پہ ان وراثتی مسئلہ کھل کٹ ہم بیان لین دین کس کن چاستا قران کریم سارے کو بڑ آیت سورہ بقرہ ایک صفحہ پر ساری کو بڑ آئی تیز بڑ آئی چھو قرآن سمجھ کر یہ شن نماز ہے چھو روزن چھو زکاة اس مطلع چھو لین دین اس مطلع یا ایوہ الذین آمنوا اذا تداینتم بدین الى عجل مصمن فاکتب ولیکتب بینکم کاتب بالعدل تفصیل سے بڑ آئی مگر پت چھو اس میں معاملہ دیشتی سون وطن بھی ان کے سوری شکایت کران آج گرس منتی امیز دوچس ملان صحیح ریپورٹ کی ہمسائن چھو دور کت رشتہ دار چھو دور کت امیز ملان کی پتہ چھو سزا کیا چھو پہتے ایمان فضل کیا چھو پہتے گا تیل اگر اچھو تو اچھو خدای رحیم تکری ترٹ پیما ایتے کنن تاف آسان اچانک بدنا ابو نو خود پی ترٹ بوید مزور پی آئیتی ترٹ اس فرمو جناب رسول اللہ صلی اللہ علیہ وسلم یہ اعمال کا سن زمین پر خراب حقوق ان پامال کا خدا سے حقوق بندنے نے حقوق تم وقت آمن رحمت کے انتظار نے کی کہ ایک بار خدا سے رحمت مدد کبری مت کھ تو چت تی عمل بن جو چا چاملی جام پہنا ان ایا کا نعبد و ایا کا وما خلقت الجن والانس الا ليعبدون جناب رسول اللہ صلی اللہ علیہ وسلم فرمو یم سات اعمال اسن خراب گسان زمین بدیاں کیا ہے ظلم ہے زیادتی ہے گھر والوں سے عیال سے تیسے وان زیادتی کرنا ہمسائے سے تیسے زیادتی وان کرنا رشتہ داروں سے تیسے زیادتی وان کرنا آہ طاقت وہ انسان ہے اس کمزور اس پر زیادتی کرا فرتقب عند ذلك ریحا حمرا وخصفا ومسخا وزلزلہ فرمو جناب رسول اللہ صلی اللہ علیہ وسلم تم سات کریو انتظار کیم چیزو ریحن حمرا تیزو تند ہوا آج ہوا چلا سوری شکھا چلا سوری شکھا درسنس بودھ گسا خبر کہے تن مکان نہیں چھا تو بات اسی بودھ سٹار سی ہوتی ہوا ہے وہاں چی چاہ کیا نقصان کس کیا جب ہم آج بروڑ کر یہ ہوا دی ہے نا راحت کس موڈ اس میں آج نہیں یا آج تب ہی ہیں کس موڈ اس میں ہوا پکان کیا جب عملی چھتی میں آئی زمین اس کٹے گا گسا فرمانے کیا فرتقب عند ذلك ريحا حمراء وخصفا زمین کس کس یہ ترٹ پن آسمان تو تا برس شد زمینی دس مکان گسن وس ومسخا شکل گسن تبدیل وہ بھیانک عذاب ان سامنے شکا وزلزلہ بن الین تباہی مچ تو یم اعتبار زمین اس پہ اعمال گسان کیا چھ گش آمد بود کرن کم خطر اش کرن زمین اس پہ اعمال صالحہ رج عمل اور اعمال صالحہ بنن یلی اس پرت کن جائے ہی وچو خدا اس مرضی کیا چھ
نفسو چھن پرسن شیطان کیا چھس منان شیطان تم خیالات چھ سانہ ذہنن من تراون تاس پر چھن عمل کرن کہ نفس تم تقاض کرن چھ تشن کرن کہ بلکہ نفس چھ تابع بناون تہ دین اس دین ہے تھا آئی دنیا اس من جناب رسول اللہ اور ونا یہی لا یؤمن احدکم حتا یکون ہواہ تبعا لما جئت به تو یہ کہ کامل مکمل مومن مسلمان تہ تیمی وقت بن ہمساں تہن خیشا تہن مرضیا تہن من تہن مزاج تہن طبیعت تا دین اس تابع روز دین ہے تائی دنیا اس میں جناب رسول اللہ یہ دین چھ امیر اس کھت تی چھ غریب اس کھت تی چھ طاقتور اس کھت تی چھ کمزور اس کھت تی چھ مرد اس کھت تی چھ خاتون کھت تی چھ پرہ کس پن پنن حقوق دیمان ہمساں تیم حقوق پامار ہم زمین اس پیٹ کرن خدا اس بندگی این کرنے کے بلکہ نفس بوزو شیطان سن بوزو تم ساتھ بگڑن حالات تم حالات دیکھن زمین اس پیٹ بگڑیا اللہ تعالیٰ کرے رحم و کرم سے نصاب اس پہ میں کرے آیت کریمہ تلاوت اللہ تعالیٰ فرمان وما خلق الجن والانس الا ليعبدون اللہ تعالیٰ فرمان انسان ان میں پودے کے دنیا آسمان عید انعامات عید احسانات رب کریم سے اللہ تعالیٰ فرمان کریموں میں ایک موجود تی عطا تاکہ تو کرے بندگی کا سن اللہ تعالیٰ یہ بندگی کرنے سے میرے اوپر نسمان است عافیت راحت سکون گرست ملو سکون ہمسائن تے مل سکون پور ملک اس ریاست اس مل سکون پور عالم خطر بنیو تے سکون تے اطمینان گزری نہ چھ پانس تے پریشانی بھوکتے حالات نوں سامنا کرن تب ہی تک حالات تو سامنا کرن اور ایتھے قانون کے اس پر پوری معاشر خراب اس کے نوں اللہ تعالی دین بہت بچا رہا ربنا آتنا فی الدنیا حسنۃ وفی الاخرۃ حسنۃ وقنا عذاب اللهم احفظنا من جميع الافات والعافات والبليات اللهم احفظنا من شرور انفسنا ومن سيئات اعمالنا وصلى الله تعالى على خير خلقه محمد وعلى اله واصحابه اجمعين برحمتك يا ارحم الراحمين